إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار لقد قال الله تعالى في محكم التنزيل بعد ما أعوذ بالله من الشيطان الرجيم إن ربكم الله الذي خلق السماوات والأرض في ستة أيام ثم استوى على العرش يدبر الأمر اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي حمد تعریف بزرگی برتری اللہ سبحانہ و تعالی سن ان پر درود و سلام نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تب درود پت اساری مسلمان ہی خاطر چھ عظیم فضل منت اللہ سبحانہ و تعالی سن کہ اللہ سبحانہ و تعالی ہن کرے مسلمان گرن اندر پد اور یہ نعمت عظیم نعمت اور یہ نعمت تمنی لوکن تران فکر یمن یہ نعمت چھ پتہ واریا کل حاصل گسان اور ایم پچھ صدا افسوس آسان کرن پنن اقرباہن پیٹھ رشتہ دارن پیٹھ یمن یہ ایمان حالت اس اندر پن زندگی ہن اختتام لوگ خاص کر تم اشخاص یم غیر مسلم ہن زندگی اکس واریہس کالس بسر کرن اور ایم پت اللہ سبحانہ و تعالی دلس اندر یہ نور امک ہدایت کرن اور ایم پت ات ہدایت اس پر گامزن گسن پچ پنن قریب رشتہ دارن پر خاص کر مالس ماج باین پر یمو انتقال آسان کرو تمن پر آسان صدا افسوس کر کہ کاش تمو کیا ایسے ہی اسلام قبول کرو اسلام چی نعمت اس عظیم نعمت تت اندر تو ساری خود تھود مرتب سگو کہ اخ انسان کرے صرف اکیس رب سن عبادت یہ ساری کھت بڑ نعمت اخ اسلام اس اگر انسان اس وچن آس سو انسان چھا ہدایت اس پہ کن سو گمراہی پہ امس پہ پنس توحید محاسب کر اگر یہ صرف تو صرف اکیس رب سن عبادت کرن وول اس صرف اکیس ربس بروہ کن جکن وول اس زنجو یہ انسان چھو حق اس پر اگر یہ ایاک نعبد و ایاک نستعین نماز اندر اوس یہ پران تلاوت کران مگر اس بعد چ اس وعدہ خلافی کران یہ مجھے نبر ایت اس نہیں دیا اس دم یہ انسان چھو ات حق اس پر تب حق کی وقت پر جو صاح کن ترو اس محمد رسول اللہ صلی اللہ علیہ وسلم توحید یت متعلق اس پنن بوئی یمن اللہ تعالی نے نعمت عطا کر دبا یہ توحید ہشنس کیا ضرور ہے یہ کیا ضروری چونکہ اس بوزو توحید یہ کیا ضروری چونکہ بار بار یہ توحید بیان کر اس دبا رب کرنا حکم محمد الرسول اللہ صلی اللہ علیہ وسلم سورہ محمد آیت نمبر کلو فَعْلَمْ أَنَّهُ لَا إِلَٰهَ إِلَّا اللَّهُ وَاسْتَغْفِرْ لِذَنْبِكَ
تو اس ذہن کی رب بس ورائی چلتو ہی کہ معبود ملاک یہ حکم یہ تلقین چھو گڑھنے کی وان کرنا محمد رسول اللہ صلی اللہ علیہ وسلم کہ تو اس ذہن کلمہ توحید وہ یلتمن آو حکم کرنے کے کلمہ توحید ذہن اس چھو بدر جی اولا کہ اس ذانو یہ کلمہ توحید لا الہ الا اللہ یسانی ایمان بنیاد توحید یت لفظ سیت یت زمان اس اندر چھو بار دکن بکس اور بعض لکن چھو باسن چھو نو اخ دعوت حالانکہ پلکھ کنسی نبی سنس تم سنس دعوت اس کہ یا ایوہ الناس اعبد اللہ لوکو صرف ایک سی رب سنس کرزو عبادت توحید یزدرا وحد یوحد عدر انو مانا گو اخ مانن یہ ایک کھاتا ان کی سچو اخ اور علماء بیان کرن افراد اللہ تعالی فی ربوبیتہ رب احمان تمسنس ربوبیت سندر و اولویتہ تمسنس اولویت سندر و اسمائی الحسن و صفاتہ العلا اور رب سندن بہترین ناون اندر سو احمان رب سندن بہترین صفاتن اندر بلند و بالا صفاتن اندر سو احمان اگر اس وچھو توحید اچھ بنیادی تیری ترے قسم توحید ربوبیت توحید علوہیت توحید الاسمائی والصفات اگر نئی اکس موحد اس یمن ہز معرفت آئیسی زنجو تیم سنس توحید اس مز آئیسی والی اکتی ایمان لبن اگر آخ انسان دبی کی میکو راسک الاکید بانن تیم سی تیمن یمن ترین چیزن ہی معریف ضروری حسل کر سبو کی اللہ سبحانہ و تعالی آخ مانون تم سنس ربوبیت سندر تم سنس علویت سندر رب سیدن بہترین ناونت صفاتن اندر اللہ تعالی آخ مان اس ربوبیت شکاہ چکارا یہ خد بگوس میانی خطبت بے توہی خطبت آخ نسیت آخ باعث بن سبب بن تاکہ آخ انسان کری یم چیز ثابت پنیز دلہ صدر اور یم چیز ہش اور یہ قرآن پر اکر تدبر کہ یہ آیت چھا ربوبیت اس متعلق علویت اس متعلق کن یہ شاہ اسماوات صفات المتعلق اللہ تعالی تم سیدن افعال اندر آخ مانو یہ توحید ربوبیت اللہ تعالی تم سنجن افعالن اندر تم سنجن کامن اندر آخمان یہ رہی توحید ربوبیت مثال کے طور پر اللہ تعالی مان کنی چو خالق یہ مانن کہ اللہ تعالی چو کنی رازق یہ مانن کہ اللہ تعالی چو کنی مالک یہ مانن کہ اللہ تعالی چو کنی زندگ کرن ہو یہ مانن کہ اللہ تعالی چو کنی فوت وفادنن ہو الممیت المدبر لامور خلقه جميعا یمانن کہ اللہ تعالی کے پنن مخلوق ان تمام نظام نظام چلاو خدا اخ یکتا ذات وہ اس و نو کہ رب العالمین ان سنجن اللہ تم سنجن کامن اندر اخ مامن یہ توحید ربوبیت یس میں آیت کریمہ تلاوت کر یہ چھ اکنی ایسے چینوین کران رب کران بیان ان ربکم اللہ تُہُنْدْ رَوْجُو سُو الَّذِي خَلَقَ السَّمَاوَاتِ وَالْعَرْضِ یہ آسمان و زمین پود فرمائے فی ستتی ایام شن دوہن اندر تُہُنْدْ رَوْجُو سُو ذات یہ آسمان و زمین پور شن دوہن اندر پود سُو مستوى على العرش پد وہ عرش اس پر مستوی تدبر العمر اللہ تعالی شو کائناتو کی نظام تدبیر کرن ہو ات آیت سندر امامن رب تُہُن خالق اور رب نکل آسمان و زمین پود اور یہ کیسا آسمان و زمین در تُہُن پود کرن بول چا اللہ سبحانہ و تعالی اشون اللہ سبحانہ و تعالی تنسیلیس خلق سندر ملک سندر رزق سندر آخمان و توحید ربوبیت اللہ تعالی خالق اللہ تعالی مالک اللہ تعالی رازق اللہ تعالی مدبر مانن یہ وہ توحید ربوبیت اخ توحید ربوبیت اس مستج انسان اسی آت تھا
یہ جو اللہ سبحانہ و تعالی قوم ایک انسانس اور ایسی یعنی بچ زوان چھو پودو چھو گسر یہ چھو آسان انس فکر قسم اللہ سبحانہ و تعالی انتم فرمو رسول اللہ صلی اللہ علیہ وسلم کل مولود یولد علی الفطرہ پرت کہم بچ زوان فکر قسم ای اعلی فطرت دین اسلام دین اسلام کس فکر قسم فَأَبَرَاهُ يُحَوِّدَانِهِ اَوْ يُنَسِّرَانِهِ اَوْ يُمَجِّسَانِهِ فَتُسِ مُوَ الْمُوَجْ وَنَوَانِ یا بنایس یهود یا بنایس نصری یا بنایس مجوس یا بنایس بینکو نکم کو گو در اصل چو آخ بچ گسان فرد علا فطرت الاسلام گو یہ توحید ربوبیت بیت چو انسان اس اور حسن سے مگر یہ زمان حسن در سے ایسے لوکن پیوان بیان کرن لوکو صرف اللہ تعالی چھو خالق اللہ تعالی چھو مالک اللہ تعالی اوت رزق اور یہ کہ انسان بیان کرا یہ بسا عجیب کا کیا رب چھا رزق دینس مجھ یکتا کیا رب چھا اولاد دینس مجھ یکتا اگر اہ توحید اس پر ایسے لوکن بروس تلما آسان مجن ملک گشت تیمن اولاد طلب کرن تلما آسان رب استرائیت باکے نش لوک رزق تلاش کرن تلما آسان رب استرائیت باکے نش پن فریاد پیش کرن گو تل چھا اس لوکن یا زمان اس روز توحید ربو کے اتبائی آنے کب یس مکہ مشرکن معلوم ہو وَلَا اِن سَعَلْتَهُ مَنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضِ لَا يَقُونُنَّ اللَّهِ اگر رزی من ونیو آسمان زمین کن کر پود یہ محضب نو رب العالمین کن پود گو یہ اوز ابو جہل سے اعتقاد کہ ربی چو پود کرن ہون ربی چو رزق دن ہون ربی چو مالک مگر تیمس کیا ہو اس نے تیم تیمس اس نے توحید الوہیت اس نے کی دویم قسمی توحید جس اہم سے اہم چو سگو توحید العبادہ یا توحید الوہیت سگو اللہ تعالی عبادت اسمد آخ مانن یہ وہ توحید الوہیت اگر اس سنو تھوڑا پینس ماحول اس مسلمان بائن پر تم کیا جو ہم بس روید بھار کے ہی عبادت کرے یہ کیا دلیل ہے کہ آخ انسان تو رب بس بروکن کے پر ان فریاد راوان عبادت کرن بھائی کے نیش در اصل چھو من فکر تورمو جس میں خوش میں زن چھو سگو کی عبادت اک مانا کیا چھو انسان چھو یہ معلوم عبادت کا چھو بنا کہ انسان چھو یہ عام اتمن عبادت گے صرف نماز پرن زکاة دین روز حج اور توی وشوک انسان چھنے یمن معاملات المزکون سے خورا معاشری یہ ساتھ اخ انسان چھو اللہ اکبر کرن امی چھو یہ معلوم کی نماز اس پر ہم بس صرف تسی رب سے لکھو دو امی سے یہ ذہنس مجھنی یہ دلس مل آسان اعتقاد ہے کہ بکیا چھو سی بیکن سے ان خطر سجد تو روکو کرن کیا اس دن چھو یہ معلوم کی نماز پر چھو عبادت مگر یہ لوانو زباہ کرن چھو عبادت در زباہ کرن چھو عبادت اجتما سورت تو نحر شی اللہ تعالیٰ جا بیان کرن وَسَلِّ لِرَبِّكَ وَنْحَرْ پری ہوس نماز پنیس رب سین خطر بیکری ہوس قربانی پنیس رب سین خطر وہ قربان کرن چھو عبادت یہ کس نماز چھو صرف رب سین خطر پران اچھے قربانی کی کرن چھو رب سین خطر توی چھو علماء بیان کرن معاملاتن اندر چھا اصل کی پرس کان چیچو مبا جائز الاستعمال مگر مازس اندر اس ماز اس حوان چھا تات اندر چھو قائد الاصل فی اللحوم التحریم پرس کان ماز چھا حرام یو کان دلیل یہ کی یہ ماز چھا حلال کی چھا حرام توی یل ایسی گر ماز آس واتن اچھو پرسون یہ ماز چھا اکیقو یہ ماز چھا کان جو یہ زباہ کرن کہ یہ ماں جو اوس مت امی بدل کی یہ من اوس گری بیمار پت دبو کے نفرن اچھو رکھ چھو کاخ جن یوت کال نو سو کاخ کرن زباہ یوت کال گسے انہیں یہ پیشن ٹھیک کہن اگر یو کیو ماز آسی یہ ماز چھو انسان اللہ یقین کہ کیا اس کی واما احیل اللہ لی غیر اللہ یہ ماز چھو آمد غیر اللہ سے خطر زباہ کرن
انسانس گوش یہ راسک ال امس گوش یہ عقیدہ راسک آسن امس گوش یہ معلوم آسن کہ عبادت کا چھ اس ونان توی لیش ابن تیمیہ رحمہ اللہ تعالی ہم کتابی العبودیہ کے ناوس یتمز ایسی عبادت اس وسنے کرن تعریف کرن بیان دون ہی اسم جامع لکل ما یحبہ اللہ و یرضا من الاقوال والآمال الظاہرة والباطنة عبادت چو اخ جامیا ناو پرت کن تک چو اس عبادت ونان یفت رب آسو محبت حوان یفت اللہ تعالی آسو رزی گسان سوہے کیو زہری ایسیت سوہے کیو باطنی ایسیت و یفت اس عبادت ونو سوہے کن رب سوری بے کنسن کتر اس کرت کے یمو عباداتو اندر نماز پارن دعا کرن خوف امید توکل باقی یم اقسام اس عباداتن ہند اگر اس وچو یم کی پیغمبر آئے تمن ہن مشن تو مقصد اس یو ہے توحید الوہیت رب کرم بیان ولقد بعثنا فی کل امت رسولا بتحقیق اسوز پرت کن امت اس کن اخ رسول تم سن دعوت کیا وس آسان ان اعبدوا اللہ لوکو رب سن یس کرو عبادت واجتنب الطاغوت اور تابوت نش کرو اجتناب تابوت اکت زیادہ معنی ابن القیم رحمہ اللہ تعالیٰ پانچ معنی بیان کر تابوت مگر تمو اندر اس مطلوب معنی سہ گو کل من رضی ان یعبد من دون اللہ پرت کان سہ تابوت یم سز عبادت یی کرن اور سہ آس تک پہ رز نت بعض لوگ کران عبادت اولیاء کرام تم بنن تابوت کیاز بنن تاغوت کہ کیاز کی اولیاء کرام اس نے اخ پر رضی کی تہذی عبادت کرنا یمس انسان سن عبادت ہی کرن یمس نفر سن عبادت ہی کرن سو آج تخ پر رض جیسے لک چھ جکان انسان ان بروہ کنی پنن پیرن تو مرشدن تو فقیرن تو باقین بروہ کن چھ جکان سجد کران طواف کران تم آسن اخ پر رض تم سری چھ تاغوت بیان کرنا رب العالمین اسوج پرت کن امت اس کن رسول یم سنس دعوت یہ یس آسان ایکس رب سنس کر جو عبادت اور تاغوت نش کر جو اجتناب ترین قسم کی اس توحید چھو سو گو توحید الاسماء والصفات اس اہل الحدیث یوں دعویٰ یہ چھو کہ اشر چھ توحید انشاءاللہ علم بردار کائنات اس اندر روئی زمین اس اندر مگر اس مز اگر اس پان وے انت پرسو کیا اچھا واقعی یم رب سے ناو زین می اچھا یمز معرفت اچھا معلوم کی الیس پران سے الرحمن انک معنی کیا چھو یہ الیس پران سے اللہ انک معنی کیا چھو کیا اچھا تیمن قوائد انت زوار بدن پر نظر یم ناو یم رب العالمین ان پنی ذات خطر بیان کرن یا صفات کرن بیان یا بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم رب سنگ ذات خطر یا صفات کر بیان تم مانن اور تہذ اثبات کرن تہند انکار کرن مگر نہ تحریف کرن نہ کیفیت بیان کرن نہ تخمس تشبیح بیان کرن نہ تخمس تعتیل بیان کرن چونکہ ات بحثس کن گھس بکیں مگر زنیو مسلمانو اگر قرآن اس کھلاوان پرت کن پیجس اندر چھو ربن پنی ناو بیان کن العلیم البصیر پرت کن آیت اس کم سے کم پت کن آسانی لکھ آج چھو پت کن عظیم مقصد کہ رب چھو اس یسان بیان کرن لوکو اگر تو میں ذات اس متعلق معرفت چھو حاصل کرن تیلے گو سکتے یہ میں ناو معلوم آسن اویت کر بشارت بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمک ان للہ 99 اسما رب العالمین چھو نم نمت ناو فمن احساها دخل الجنہ یست من ناون احسا کری سگا شو داخل جنہ احساس بس کیا شیوان اخ کر کم یاد اس خطر واریا حیوش کا یا مذمت کا کہ اس آسن نیم رب سے ناو نم نمت یاد کی اور یہ نم نمت ناو آئینی ایک سی جائے بیان کرنے کی ہیں یہ مائی مختلف آیات ہیں تو احادیث ان مجھ بیان کرنے
بیان آو کرن فمن احصاها یس تون احصا کر یعنی تم کر جمع تم کر حفظ پتہ آس مانا کہ پتہ کہ یہ مانا کیا پتہ آس تف مطابق عمل کران دخل الجنہ سوئی گھ داخل جنہ یس اس ہمیشہ تعریف کران اوراد الفتح سو کیا تعریف کران تکیاز تف کتاب اندر یم نم نمک ناؤ رب سن آمت جمع کر مگر کاش یل اخ مسلمان یم پران پرنس سیت آسے یہن مانا تی سو پران یا یمن مساجدن ہن امک ورد چیوان کرن تت آسے خطیب سو پنن وارہن جمعہن مز یم ناو لوکن روکن وسناوان تو وچھو یم ساد یمنی ناون ہن زیہ تشریح کرن یو شرف تو بدت تو کفر چھو سو گے سوری ختم یا کشمیر کس وادی ہن مگر ضرورت چھ کہ تمن ناون ہن یس نہیں کرن مگر ربس چھن تمی نم نمت ناو کی بلکہ ام علاو کی چھو ربس ناو یم ربن پنس علم الغیب اس مستی مقفی اور ربن کر دی تم اس بیان کی ممکن چھو کہ رب کرے تہند الہام محمد رسول اللہ صلی اللہ علیہ وسلم اس یم سات قیامت اس مستم شفاعت کرن تمام لوکن ہن گو یم نم نمت ناو اس بیان آئی کرن یم کیا جائے بیان کرن امی موجود تاکہ تہ گسی رب سن معرفت حاصل یل تہ رب سن معرفت گئی حاصل تہ جکیو نن پت پن یہ کل پن ڈیک ربس ورے بی نش یل تہ اللہ تعالی سن معرفت گسی یس تہ تہ حاجت آس سہ منگو تو صرف رب العالمین گو لوک کیا چھ دور رب سن عباداتو نش رب سن خشیت نش ربس پر کیا چھکن توقل امک بوڑ بار چھ اخ یہ کمی کہ اچھن لوکن برو کن تگا یمن ناون گستے کرن کی توے گس مساجدن مل دروس گسن اور اخک ناون پرناون اخ لیکن ویری واد تا کہ یم عظیم مقصد خاطر ربن پود کر سو گس ایکس انسان اس ویسا رب کران بیان لیس کا مثلہ شی تم سو چھین کا صرف یوت یوت کور بیان کی بلکہ یہ آیت سے ریڑھ کی ہڈی یم تہ ربس ناو تو صفات لیس کا مثلہ شی تم سو چھین کا وہو السمیع البصیر سو اللہ تعالیٰ چھ بوزن بول سو اللہ تعالیٰ چھ وچھن بول یل سی بوزک السمیع یل سی السمیع لفظ بوزک ام سی کیا گیسی ام سی دبا کی یل تی بد دعا چھس کران رب چھو میں سو بوزان یل سی سمیع اس معرفت گسی حاصل تیل سی سے معلوم کی تیل سن ربس پانس درمیان باقی لوکن کی ضرورت اس بعض لوکن ہن دعوی چھو دبان اس چھو گناہ گار سون دعا نعوذ باللہ قد بوزی اللہ تعالی اس چھو گڑنا یم دعا بزرگن تامت واتن آوان تم چھو سنی فریاد واتن رب العالمین وہ یتن لوکن چھن ترمو تے اسی طریقے یم سات ربن وون السمی بچس سمی بچس بوزن وول بچس دلن ہچ آہت بوزن وول پائی وچھو دلس اندر خیال پائی کرن تمک اظہار تھی کین مگر ان خیال اظہار گو اللہ سبحانہ و تعالی البصیر یلتی معرفت آسی بصیر تشی معلوم تشک دکاندار تشک تولان کان چیز تشی نی یہ گراہک وچھان کین خریدار وچھان کین مگر تشی معلوم سچ وچھان سہ کرک نہ ات مز کمی پیشی کین کیاز کرک نہ تکیاز تشی معلوم رب چھ بصیر تشک آفسس اندر دفترس اندر تشی معلوم رب چھ بصیر اگر میں مکھ چھ وچھان مگر تشی میں وچھان تشک پکان اور ام پچھے غیر محرم خاتون کن نظر پیوان تشی معلوم سچ بصیر پن نظر چک جلدی جکاوان حقیقت اس اندر یمس انسانس معرفت الہی آس سوی انسان تم سندی دل چ پاکیز دل آسان اور تس دلس خاطر چھ رب العالمین تیار تھو سو جنت یت متعلق نہ کنو چھ بوزمت نہ چھ اسو وچھمت نہ چھ کنی دلس اندر تمیو خیال آمت یم ترنو یم توحید قسم دب اخ انسان دب یہ تہ پان توحید تر قسم کڑان کتت چھ حدیثن مز آمت توحید تر قسم کتت قرآنس مز آمت بیان کرن اس دبو یم سات اکس انسانس عربی کم سے کم معرفت آس چلو معرفت تس نکیں اگر صرف اخ انسان ترجمہ یوت پری تمس گس معلوم کہ سورۃ الفاتحہ گنکس
ആയത്തെ സന്ദർശിക്കും ഇത്രാമേ കിസ്മ റബ്ബന ബയാനത്തെ സേരി പറ അൽഹംദുലില്ലാഹി റബ്ബിൽ ആലമീൻ യരസ്ന അൽഹംദ് ഹംദ് നിഷ് ക്യാ ചു മുറാദ് ഹംദ് നിഷ് ചു മുറാദ് ഹംദ് സ അഖ് ഇബാദത് ഖാല റസൂൽ സ്വല്ലല്ലാഹു അലൈഹി വസല്ലം അഫ്സലു ദുആ അൽഹംദ് സാലിഖത് അഫ്സൽ ദുആ ചു അൽഹംദ് ഗോ യിഷ് ഇബാദത് അൽഹംദ് ചു ഇബാദത് യലി ഇബാദത് ചി അയ്മു കാലു തു തൗഹീദി ഉലൂയത് സുബ്ഹാന Alhamdulillah, but it's Allah one on. Allah to Rabsun Hakiki now, but Tawheedu Asma Sabit. But it's now Rabbil Alameen. Rabb Palanhar. Palanhar is Malik to Khalik to Razik. But Tawheedu Kareem Kusama Tawheed Rabubi. Ahmad ibn Hanbal, Rahimahullah Ta'ala Ankur Bayan, Ruko Ki Tawheed Kim Tanwe Kusum Chu, گۄڈنِکِس آیتَس رَبَّن بیان کٔرمٕتۍ الحمد للہ رب العالمین وۄنۍ دَپہِ کانٛہہ نہ حظ توحیٖدَس چھُ ژوٗرِم قٕسٕم پوٗنٛژِم أسۍ دَپو تِم سٲری قٕسٕم چھِ لوٹا کوپُن یِم نی ترٛٮ۪ن قٕسمَن کُن گوٚو اَمے موٗجوٗب پَزِ اِنسانَس یاد تھاوُن توحیٖدَس چھِ ترٛےٚ قٕسٕم توحیٖدِ ربوٗبیت توحیٖدِ الوٗہیت توحیٖد الاسمایہِ وصِفات یِم ترٛنوَے چھِ پانہٕ ؤنۍ لازِم الملزوٗم مُتَلازِم اگر اکھ اِنسان وَنہِ مےٚ چھُ توحیٖدِ ربوٗبیت الوٗہیت چھُم نہٕ کینٛہہ یہِ چھُنہٕ رۄب سٕنٛدِس دربارَس منٛز قٲبِلِ قبوٗل کینٛہہ اگر اکھ اِنسان وَنہِ ربوٗبیت تہِ چھُم الوٗہیت تہِ چھُم مگر اسما و صفات چھُس نہٕ مانان یہِ تہِ چھُنہٕ قٲبِلِ قبوٗل تَوَے پَزِ أکِس اِنسانَس اَتھ مُتعلِق معرفت حٲصِل کَرٕنۍ ییٚلہِ أسۍ وٕچھان چھُ عبوٗدِیت رۄب سٕنٛز بندگی بجا اَنٕنۍ اَمیُک معنے گوٚو جُکُن انکسٲری مگر یہِ عبوٗدِیت چھےٚ دۄیو قٕسمٕچ اکھ عبوٗدِیت چھِ عام عبوٗدِیت دوٚیِم چھِ خاص عبوٗدِیت یۄس عام عبوٗدِیت چھِ تَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ مخلوٗق رۄب سُنٛد تابعدار چاہے تِم ملایکا چھا چاہے تِم اِنسان چھا چاہے تِم جِن چھا چاہے تِم مومِن چھا چاہے تِم کٲفِر چھا چاہے تِم حیوانات چھا چاہے تِم طیوٗر چھا چاہے تِم جمادات چھا چاہے تِم نبادات چھِ یِم سٲری چھِ رۄب سٕنٛدۍ فرما بردار دُنیاہَس منٛز چھُنہٕ کٲنٛسہِ طاقت کہِ سُہ کیٛاہ ہیٚکہِ تَمہِ عبوٗدِیت منٛز نٮ۪بر نیٖرِتھ مِثال کہِ طور پر اگر اکھ اِنسان یُس نافرمان چھُ رۄب سُنٛد تٔمۍ سُنٛد دستہٕ رَس چھا اَتھ آفتابَس پٮ۪ٹھ سُہ دَپہِ ہے نہ آفتاب گوٚژھ آز یَپٲرۍ مغرب کِنۍ کھژُن یا روٗدَس پٮ۪ٹھ یا رِزقَس پٮ۪ٹھ اَتھ اَندَر چھِ سٲری فرما بردار رۄب العالمیٖن سٕنٛدۍ رۄب کَران بیان کُلُّ مَن فِی السَّمَاوَاتِ وَالْأَرْضِ یُس تہِ چھُ آسمانو زٔمیٖنَس اَندَر اِلا آتِ رحمان عبدا تِم سٲری چھِ فرما بردار رۄب العالمیٖن سُنٛد لقد احصاهم وعدهم عدا رۄبَن چھِ تِہنٛز احسا کَلکُلیشَن سارنٕے ہٕنٛز معلوٗم رۄبَس چھُ زَرٕ زَرٕ یہِ معلوٗم گوٚو اَتھ منٛز چھُ تَمام فرما بردار رۄب سٕنٛدِس عام عبوٗدِیتَس اَندَر مگر یۄس خاص عبوٗدِیت چھِ تَتھ منٛز چھِ صرف تہٕ صرف مومِن یِوان مُسلمان یِوان یِم رۄب سٕنٛدۍ فرما بردار چھِ رۄب چھُ بیان کَران فاعبدہ وتوکل علیہ رۄب سٕنٛز کٔرِو عبادت اور تٔمۍ سٕے پٮ۪ٹھ کٔرِو بروسہٕ ییٚمہِ ساتہٕ مُسلمانن تلقیٖن ٲسۍ کَران کلمٕچ محمد رسول اللہ صلی اللہ علیہ وسلم سُہ اوس یِہوے کہِ توحیٖد عبوٗدِیت خاصہ ییٚمہِ ساتہٕ اَتھ پہاڑس پٮ۪ٹھ کھٔتۍ مکِس اَتھ پہاڑس پٮ۪ٹھ ووٚنُکھ یا سباہا یا سباہا یہِ چھُ تیُتھ اکھ آلو عرب دُنیاہَس منٛز ییٚمہِ ساتہٕ یہِ آلو یی دِنہٕ اَمیُک معنی گوٚو لوٗکو خطرٕ چھُو آگاہ گٔژھِو سٲری آیہِ برونٛہہ کُن ییٚمۍ نہٕ پَنُن پان ہیوٚک نِتھ تٔمۍ سوٗز پَنُن کانٛہہ نفر ژٕ بوز یہِ آلو کَمہِ خٲطرٕ ییٚمہِ ساتہٕ وٕچھُکھ سُہ چھُ آلو دِوان یُس صادق الامین چھُ یُس امانت دار چھُ یِمن مُتعلِق سٲری دِوان یہِ گوٲہی کہِ یِم چھِ امانت دار یِم چھِ نیکو کار یہِ وَنان اے لوٗکو اگر بہٕ وَنو یتھ پہاڑس پٔتھۍ کِنۍ چھُ اکھ لشکر تۄہہِ پٮ۪ٹھ حملہٕ آور حل تُہ سدی کوٗنی کیٛاہ تُہۍ کٔرِوا میٲنۍ تصدیٖق تُہۍ مٲنِوا میون فرموُکھ أسۍ حظ مانو یہِ ما جربنا علیک کذبن اسہِ نہ حظ تۄہہِ وٕچھمُت زٕہٕنۍ تہِ اَپُز وَنن وٲلۍ اَمہِ پَتہٕ ووٚنُکھ لوٗکو ییٚلہِ تُہۍ یہِ گوٲہی چھُو دِوان تیٚلہِ بوٗزِو یا ایوہ الناس قولوا لا الہ الا اللہ تفلحوا لوٗکو تیٚلہِ ؤنِو کہِ رۄبَس وَرٲے چھُو نہٕ کٕہٕنۍ تہِ
مابود برحق تُہی گسیو کامیاب و کامران بشو رب سنی طرف اخ رسول ابو لہب تی اوس آمد تیمون علی هذا جمعتنا تبا لکا یا محمد صلی اللہ علیہ وسلم نعوذ باللہ علیہ باللہ تُہی خطر ایسن نکار کے تُہی کریوز امسی امی خطر جمع اور رب سن جلالتا جوش صدر ربن قربان تبت یدا ابی لہب و تب اے ابو لہب یم دونوں اتھ پی ویسد یہ اس گستاخی تم سنس رسول اللہ صلی اللہ علیہ وسلم شان اس اندر حق اس اندر مگر کا چیز اس پر ال دعوت دس محمد رسول اللہ صلی اللہ علیہ وسلم عام عبودیت اس کن نے کی خاص عبودیت اس کن لوکو اگر تو یمن کنن یمن اوسانن خاطر پنی نظرو نیاز و تھوان سو سارے سو بند من کرن اگر تو ربس ورائی ایسو بے کنس پر بروس کران تو سورو شو بند کرن صرف ایک کس رب سن چھو عبادت کرن اور بچس مانون کی بچس رب سن اخ رسول صلی اللہ علیہ وسلم یم خدش توحید بچان توحید اش اہمیت اک انسان دب کی توحید کی عائز کرو بیان توی چھ ناصر دین البانی رحمہ اللہ تعالی دعا تن خاطر کتاب لیشنس التوحید اولا یا دعاۃ الاسلام اے اسلام کیو دایو گڑ چھو توحید رسول اللہ صلی اللہ علیہ وسلم پان یل سجی وری تین عمر شریف آسان تین یوان نبی بناون ام پت ما رسول تے بناون صلی اللہ علیہ وسلم ام پت ات مکہ اندر تروہ وری گزاران کیا دعوت دیوان صرف توحید ام پر مدینہ طیبہ اندر کے دعوت دیوان توحید گو ترو وہن ورین صرف توحید دعوت دیوان ام علاو پتن مسجد نویس اندر مدینہ طیبہ اندر نماز ان احکام کران بیان روزن ان احکام کران بیان زکاة احکام کران بیان مگر مکہ المکرمہ اندر اوس نماز متعلق احکامات کے زکاة متعلق احکامات کے حج متعلق احکامات کے تیل کیا اس روحان ورین دعوت دیوان خاص کر سو گو یوہ توحید انسان چو آمت اوچ پر پود کرنے کی سو کہہ رہے صرف ایک سوقت عبادت یم ساتھ سری جمع ویس ونن وول بوزن وول مشاہدین کرام یمن تامت میں آواز واتان یم ین قیامت کی صبح سامت سارنی یم ساتھ ربن پروس الستو بی ربکم کیا بچسنا تہند رب قالوا بلا ساروی ون اہنز تہی چھو سین رب مگر یہ واد گو پت لوکن مشرف یہ گو تمن مشرف اتھ اندر پہ دوئی قسم شیاطین اخ پہ انسانو اندر شیاطین بے پہ جنو اندر شیاطین یمو یم امی وت نش گئی یس تمو سو واد اوس رب سید کرم توحیدش اہمیت یہ امی خاطر اس ربن پود کریم اگر اخ نفر چھو مکان بناوان نکاح کران رزق کس تلاش اس جستجو کران سوری کیا چھو کران مگر یہ عزیز مقصد چھو مشرب گسان سو گو کی صرف رب سن زیادہ عبادت رب کران میں وما خلقت الجن والانس میں کرن جن تی انسان پود کہ گرز و گایت کیا ہو اس میں الا لیعبدون کی یم کرن مینی اس عبادت ابن عباس رضی اللہ عنہما کنا آیت تشریح الا لیوحدون رب چو بیان کرانی کی میں کریو پہ صرف پنج توحید خاطر پود عبادت خاطر پود یہ باقی چیز کھون چون وغیرہ تم چی ساری تابع اخ عبادت اس تو چو علماء بیان کران یم سادش کھین تی کھمو چین تی یا کھان تی چمو تنور وغیرہ کرو تینو گرزو گایت گوس آسن یہ دی میں قوت تاکہ بکر آسن طریقہ سے اندر رب سے عبادت یہ عبادت ہے ایک طریقہ سے میں ایسی یاد ہے کہ قلب ہی ایسی یہ مختعلق دل سچ یاد ہے کہ لسان ہی ایسی یہ مختعلق ذہن سچ نت ہے کہ الجوارح عبادت الجوارح یوں تعلق جسم کے آزان سچ اگر یہ دلش عبادت اس جیسے رب سن خوف یہ خوف کا چچ دل سندر یم سات اس ونا کہ رب سے اوت کھوچو لو کیا ونا دبان تے چھ خونی سٹل کھوچان
تیلے چھو جنگلی جانورن کھوتان تیلے چھوک نسو کران ربس شرک اس دبو کی اس یمساتی کات چھ کران ربس یوت کھوچو یہ اس تیمی خوف اس کات کران اس عبادت چھ بیا گس خوف یس فطرت اس اندر اللہ تعالیٰ ان چھو تھوم سو گو نارس چھو اک انسان کھوتان جنگلی جانورن چھو اک انسان کھوتان خونس ہیک سو کھوچت سرفس ہیک سو کھوچت کیا اچھنا پرم سو کس اس کس چھو موسیٰ علیہ الصلوۃ والسلام سن پنسا خط زیاد جائی چھ قرآن کریم اس مز یمن جائن ایسے ربن چھو بیان کرمت موسیٰ علیہ الصلوۃ والسلام سن کس تتن اگر تو پریو یم سات موسیٰ علیہ الصلوۃ والسلام سن ربن اے موسیٰ علیہ الصلوۃ والسلام چینس ات اتس کت کیا چھ دبن ہی آسا یا یہ چھو نور ام پت زیت رو ان کلام سو کرو بیک ساتھ بیان کہ کلام کیا چیوان زیت راو نتوان چی اتناب کلام کر چیوان چھوٹ کر نتوان چی ایجاز ام پت کھوچ ایلت بینو صرف ربن خوزها ولا تخف تون یہ مور بے تھوٹ کھوچ یوس امسات یہ خوف اس یہ فطرت و خوف کی عبادت و خوف یہ فطرت و خوف پت اگر تے برون کو نکس پریو رب چھو بیان کرا یم سات فرعونن ووم کی بان پن کی جادو گر سات جی یم سات اخ دوہا مقرر کرن یم سات تمام تمو جادو گرو پنن سو اخ نور تے بے راز ترو پتھر یل تم پکن لگ بشری تقاض اعتبار موسیٰ علیہ الصلوۃ والسلام تو خوف گدا گسان رب چھو ونان ترایو تے پتھر کھوچو ما یہ کس خوف اوس یہ اثر تو خوف گو یہ کات مانی نکی تیل کیا چھو ہونیس کھوتا وغیرہ امز دبو اس کی چپا جی قرآن کریم تلاوت کر گس گس گر اور ام پت کھلاو قرآن ترجمہ یوت پارت سری چگہ سی معلوم کی خوف کس چھو خوف آسان یت ونان چیز عبادت یہ تھے کنچ علماء بیان کران محبت محبت یلی محبت آسی رب سن تک محبت اس خطر کرک سوری اس قربان یعنی بیم ثبوت دت ابو بکر صدیق رضی اللہ عنہ غزوہ تبوک اسند سوری مال کران خرچ کہ کیا تمن اس انتہائی ایجاد محبت رب العالمین سے اسے کن امید اسے کن بروس دل اس سے تھما تعلق دویم زیوی ہنس عبادت ذکر اللہ سبحان اللہ الحمدللہ اللہ اکبر گوڑ سے اس منی ذکر تھا وہاں زیو تامل محدود یعنی با پران چو سبحان اللہ رب چو پاک کن چو پاک رب چو پرت کن تیم شرک نش پاک یہ مشرک چا اللہ تعالیٰ سے ذات سے شریف کر آوا چاہاں سبحان اللہ اور تو پر ام احساس سانی قتمز رکوت من سیدہ سبحان ربی العظیم رب پاک چو تیمو نادان ہی جو حرکت اس نش یم تم چین ذاتس خطر شکارا یل بپر اللہ اکبر مانا گو ربا سو چک ساری خط بول چا بور چنو کائنات سندر تکوین اتھے کین استغفار استغفر اللہ استغفر اللہ یہ پران چھے زیو سی عبادت تسبیح کن کی قسمش تسبیح چھے زیو سی ادا کارا جسمش عبادت جیسے نماز وضو زکاة حج وغیرہ ان سری چھے جسم کے اعضاء سے ادا کرا وہ چاہے سو جسم عبادت چھا زیوین عبادت چھا دلش عبادت چھا جس سے تو سے رب سے ان خطر کرن صرف توحید چھو سو مقصد ان خطر پیغمبر آئے گوڈ نک چھنا ایسے یون معلوم گسان کہ ایکس رب سن جس پیغمبر صلی اللہ علیہ وسلم و علیہ الصلوۃ والسلام کس مرتب چھو اسلام اندر کہ کیا اس خلق ملک کران رب چھو رب اور پیغمبر چھو پیغمبر یمس انسان اس میں یہ فرق تے کریں کہ رب سن ذات چھو پیغمبر سن ذات نی جدا تم سنی اسلام تو چھو اللہ تعالیٰ اس نیش تھوان کان حیثیت اس نیچی معرفت کہ رب چھو اللہ
Khalik, Malik, Mudabbir, or Tensuz Paygamber Muhammadur Rasulullah sallallahu alayhi wa sallam, this is Muhammadur Rasulullah sallallahu alayhi wa sallam. Tawa yelte ta'arif kur, Rabban Muhammadur Rasulullah sallallahu alayhi wa sallam, tajazkurun istimal, tajazkurun abd istimal. Subhanallazi asra bi abdihi. Sari ko thod martab, or lafuz yuma istimal karna abd. Intikal qurbalal broh farmawan Muhammadur Rasulullah sallallahu alayhi wa sallam. فَقُولُوا لُكَوْهَنِيُوا إِنِّي عَبْدُ اللَّهِ وَرَسُولُ بُشُسْ رَبْسُنْ بَنْتِ بِيْتِمْ فِنْ رَسُولُ پیغمبر کیا جائے وَلَقَدْ بَعَسْنَا فِي كُلِّ عُمَّتِ الرَّسُولَ أَنِ اعْبُدُ اللَّهِ وَجْتَنِبُ التَّاغُوتِ اوہ توحید اس خطر وہ بعض لوگ شوانان کائنات آئی پود کرن محمد الرسول اللہ صلی اللہ علیہ وسلم رب اس بیان کران کہ کائنات پود کر میں توحید اس خطر عبادت اس خطر پیغمبر سوز میں عبادت اس خطر کہ صرف تو صرف تم کرنو بیان لو کو کت پوچ رب سے اس کرنی عبادت توحید چو گڈ نک واجب کہ اس اسلام اس اندر کی چیز یم اس ونان چ کمانڈز یم اس فرض چ آمج کرنا یمو فرضو اندر چو گڈ نک فرض سو توحید رب کرم وقضا ربك الا تعبدوا الا اياه قضا اي امر ربك تو رب ہستے حکم کران الا تعبدوا الا اياه تمس ورے کر جو کس عبادت وبالوالدين انسانا پت کر جو مولس ما سیت رس سلوک احسان اگر وشو کائنات اس اندر چ ساری کو تو بول حق مولس ما جون کہ اس کے کائنات اندر یل سون وجود تمیک بوڑ بار وجہ چو سبب چو سو سون تو مول تو موج مگر تمیک درو آم مقدم کرنو رب سن حق و اتر فکری کی بڑ چو توحید پد گو نیک مالس ماشر نیک سلوک وغیرہ خر ونا علماء اگر سی مالس ماشر تو سکر سلوک کران مگر توحید آشی نیکی یہ نیکی کرین اللہ تعالیٰ پنیز دربار اس میں قبول یو کالن تفن حق حوق مقدم آمال گسن تیلی قبول ایلی توحید آئیس انسان پر تن راتو دو تحجد دیکس گستن اس نشان جسمس استن اس تیمک آزائن نشان تیر من عبادت دی مگر اگر نی توحید آئیس کیا کر اسنا اللہ تعالی یہ قبول فمن یعمل من الصالحات یس انسان نیت عمل کر وہو مؤمن امساس ایمان رب سن ذات اس پک وہ توحید آسس فلا کفران لسعیه اس تمی کوشش کر عمل کر اس کرنی رب العالمین تیمیس نعوذ بلا رائیگان کے وَإِنَّا لَهُ كَاتِبُونَ اور اچھ تیمسن خطر محاسب کرنے بھائی لیکن توانی سوری وہ توحیدی کرنا یا عملان اس قبول رب سنجو عظیم حقوق کو اندر ساری کو تو بڑ حق سو توحید معاذ بن جبل رضی اللہ تعالی عنہ تمن اس وحی جاد محبت محمد رسول اللہ صلی اللہ علیہ وسلم یم سات معاذ بن جبل رضی اللہ عنہ اس ناو ہجری اندر سوزان چھ یمن کن بے تبان چھس معاذ ممکن چھ یم سات چھ بیک لیٹ یک تو لبت میں میاد دنیا سندر کیا اس ددرائی دائم معاذ بن جبل رضی اللہ عنہ ام پتونس یا معاذ رضی اللہ عنہ زان کی بچوس تسی محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم اور معاذ بن جبل اعلم بالحلال والحرام فی هذه الامہ یت امت اس مصارفت زیاد زانن وول حلال تا حرام اس متعلق تمس معاذ بن جبل رضی اللہ عنہ تمہیں کرائم حدیث اس روایت ونن کنتو ردفا رسول اللہ صلی اللہ علیہ وسلم دوہا بنیو بوسس سوار پر سوار محمد رسول اللہ صلی اللہ علیہ وسلم اس سوار کسا بہترین سوار آئیسی البروکن آسان تشریف آور محمد رسول اللہ صلی اللہ علیہ وسلم اور ام پتا شاہ صحاب دی موقع ملومت کی تمسن جسم ملان محمد رسول اللہ صلی اللہ علیہ وسلم جس میں آتا رسول عظیم مقام
ییٚمہِ ساتہٕ کٲنٛسہِ صحابیَس پانَس سۭتۍ بیٚہناوان محمد الرسول اللہ صلی اللہ علیہ وسلم. بعضن جاین آمُت ردفا، بعضن جاین آمُت ربیٖف تہِ لفظ آمُت، بہٕ ہسا اوسُس پٔتھۍ کِنۍ تِمن تشریف تھٲیِتھ. اَمہِ پتہٕ فرموُکھ، یا معاذ، اے معاذ، تدری ما حق اللہ علی العباد، اے معاذ رضی اللہ عنہ، تۄہہِ چھا معلوم رۄب سُنٛد حق کیاہ چھُ بندن پٮ۪ٹھ؟ وما حق العباد علی اللہ، اور بندن ہُنٛد حق کیاہ چھُ رۄبس پٮ۪ٹھ؟ صحابی نِش اوس نہٕ سٲنۍ پٲٹھۍ عقلی ہِنٛدۍ نعوذ بِلا گُرۍ چلاوٕنۍ. پتہٕ کرے سُہ قیاس آرٲیی، ییٚلہِ نہٕ معلوم اوس آسان ڈیریکٹ لا ادری، مےٚ نہ حظ چھُنہٕ معلوم، یا اللہ و رسوله اعلم. قال قلت اللہ و رسوله اعلم، مےٚ ووٚن صرف ساروی کھۄتہٕ زیادٕ زانن وٲلۍ رۄب تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ رسول صلی اللہ علیہ وسلم. قال فإن حق الله على العباد، رۄب سُنٛد حق بندن پٮ۪ٹھ یہِ، ایعبدوا الله، یِم سٲری لُکھ کرن رۄب سٕنٛزٕے یٲژ عبادت، ولا یشرکوا به شیئا، اور امہِ پٮ۪ٹھ ہٲراوَن نہٕ تِم شریٖک رب العالمیٖنس کٕہٕنۍ. وحق العباد على الله، اور بندن ہُنٛد حق کیٛاہ رۄبس پٮ۪ٹھ؟ نہ چھا اسہِ کانٛہہ حق رب العالمیٖنس پٮ۪ٹھ، نعوذ باللہ، نہ، بلکہِ اللہ تعالیٰ کرِ اسہِ تمیُک بدلہٕ بیان یا عطا، الا یعذب، کہِ رۄب کرِ نہٕ عذاب تٔمِس انسانس، من لا یشرک به شیئا، یُس نہٕ رۄبس سۭتۍ کٕہٕنۍ تہِ شریٖک آسہِ ٹھہراوان. قال قلت یا رسول اللہ، ونا معاذ بن جبر رضی اللہ عنہ، مےٚ ووٚن یا رسول اللہ صلی اللہ علیہ وسلم، افلا ابشر الناس، یہِ خۄش کربی دِمہٕ حظ بہٕ لُکن، بہٕ وَنہٕ کہِ یہِ حدیث فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، کہِ لوٗکو اگر صرف رۄب سٕنٛزٕے یٲژ عبادت کٔرِو، رۄبا کَریو جنت عطا. قال لا تبشرهم فيتكلوا، یہِ ؤنۍزٮ۪کھ نہٕ کیٚنٛہہ، تِم ترٛاوَن تیٚلہِ عملٕے کَرٕنۍ. تیٚلہِ کِتھ پٲٹھۍ لوٚگ اَسہِ یہِ معلوٗم یہِ حدیٖث؟ اگر تِمن منع کَریو محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کِتھ پٲٹھۍ گوٚو یِم حدیٖث اَسہِ معلوٗم؟ اِنسانَس گوٚژھ یِہوے فِقہ آسُن، تِکیازِ معاذ بن جبل رضی اللہ عنہ چھُ بیاکھ اکھ حدیث معلوٗم، ییٚمِس کانٛہہ علمٕچ کَتھ معلوٗم، پَتہٕ کَرِ نہٕ سُہ لُکن بیان، ژوٗرِ تھایہِ، تٔمِس لگایہِ اَتھ زیوِ نارو لاکم پگہہ اللہ سبحانہ و تعالیٰ. تَوَے چھِ علماء وَنان یہِ حدیٖث کوٚر تَمہِ ساتہٕ بیان معاذ بن جبل رضی اللہ عنہ، ییٚمہِ ساتہٕ تِمن ییٚمہِ دُنیا انتقال اوس کَرُن. اور تُہۍ وٕچھِو صحابی تہِ کیاہ، اگر ییٚتہِ چھُ کٲنٛسہِ انتقال کَرُن، سُہ چھُ آسان مرنہٕ وِزِ تہِ وراثتٕے بٲگراوان، ژٕ رٔٹۍزِ یہِ حِصہٕ، ژٕ رٔٹۍزِ ہُہ حِصہٕ. صحابی ٲسۍ نہٕ یہِ کَران، تِمن ٲس دیٖنٕچ فِکِر آسان، تِم ٲسۍ سُہ حدیٖث یَژھان بیان کَرُن یُس تِم ییٚمہِ دُنیا انتقال کَرنہٕ وِزِ بَنہِ تِہنٛدِ خٲطرٕ اکھ صدقہ جاریہ. یُس یہِ حدیٖث وٕنکیٚس پَران چھِ أسۍ، گۄڈنٮ۪تھ چھُ اَمیُک اَجر مِلان معاذ بن جبل رضی اللہ عنہ، اور تَمہِ برونٛہہ مِلان اَجر محمد رسول اللہ صلی اللہ علیہ وسلم. موحدس ورٲے گژھِ نہٕ کٕہٕنۍ تہِ دٲخِلے جنت. یُس أسۍ وَنان یہِ چھُ سون دعوا کہِ شفاعت کر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس وَنہِ کہِ شفاعت چھِنہٕ أسۍ مانان، سُہ چھُنہٕ مُسلمانٕے. سون دعوا چھُ شفاعت چھےٚ ثٲبِت، مگر شفاعت مُثبتہ، یُس شفاعت پَنٕنٮ۪ن موحدیٖنَن ہِنٛدۍ خٲطرٕ، پَنٕنٮ۪ن اُمَتٮ۪ن ہِنٛدۍ خٲطرٕ، یِمن صرف رۄب سٕنٛز عبادت ٲس تگان کَرٕنۍ، بیٚیہِ ٲسۍ نہٕ کٲنٛسے برونٛہہ کَنہِ جُکان، تِمن کَرِ اگر گۄناہ آسنہٕ، تِمن کَرِ پگہہ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم. گوٚو شفاعت چھِ تِمن گۄناہ گارن ہِنٛدۍ خٲطرٕ یِم موحدیٖن آسن، اور شفاعت چھنہٕ تِمن ہِنٛدۍ خٲطرٕ یِم مُشرِک آسن. رۄب کران بیان، اِنَّهُ مَن یُشرِک بِاللّٰہ، یُس تہِ شِرک کَرِ رۄبَس سۭتۍ، فَقَدْ حَرَّمَ اللّٰہُ عَلَیْہِ الْجَنَّةَ، تٔمِس پٮ۪ٹھ رۄبن جنت حرام کوٚرمُت. ییٚلہِ رۄب وَنہِ کہِ مےٚ کوٚر جنت حرام، تٔمِس کۄس رۄب سُنٛد وَنہِ ہیٚکہِ واتُن ییٚتہِ منٛز جنتس اندر؟ وَمَأْوَاهُ النَّارُ، اور تٔمۍ سُنٛد ٹھِکانہٕ آسہِ جہنم. وَمَا لِلظَّالِمِینَ مِن انصار، اور ظالِمن چھُنہٕ کٕہٕنۍ تہِ مددگارا تَتہِ، نہ دُنیاہَس منٛز، نہ اخروی زندگی اندر. رۄب اَسہِ ویٚژھناو یہِ توحیٖد، رۄب اَسہِ ہیٚچھناو یہِ توحیٖد، رۄب توحیٖدس دِ سانٮ۪ن دِلن اندر جاے، رۄب یہِ توحیٖد ہیٚچھنُک توفیٖق.
أمّا دي عمل قرنه توفيق رب أستلج كمان سيدي موحدين شو رب يهون التوحيد هو القبول رب تمني تجمع تسكيزيس سبحانك اللهم ربنا بحمدك أشهد أن لا إله إلا الله أستغفرك وأتوب إليك